یِمے گرٕ کرن آباد، یِم زٕ گرٕ جُڑے کریمہ یِم کرُکھ آباد۔ یِمن کر پانہٕ ؤنۍ ماے تہٕ محبت عطا، اتحاد اتفاق عطا۔ کریم خدایا، الفت پیار کرُکھ عطا۔ پروردگار العالمین خدایا، از کر دردن دادن شفا، مرض دارن مرضن شفا، بے اولادن صالح اولاد، بے اولادن نیک اولاد۔ کریم کورِ مالٮ۪ن سورِ سامان، گوٚبرِ مالٮ۪ن یٲری، عیال دارن یٲری، تنگ دستن کر یٲری، بے روزگارن روزگار، بے کارن روزگار، بے چارن روزگار۔ پروردگارا، سانٮ۪ن ارواحن کر مغفرت، حاضرن امواتن مغفرت، یِمن امواتن مغفرت، امتِ محمدس مغفرت۔ ربا، تِمن کر دونوں عالم جان، از کر دۄشوے عالم جان، ییٚلہِ تیٚلہِ زِبا ایمان، بدل آخر منٛز خلت ایمان، یہِ کلمہ معظم تھدِ نِوان نِوان، دِل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز مکرم، ذی عزت، قابل قدر حاضرین کرام، اللہ رب العزتس کُن بے حد حمد و ثنا، ییٚمۍ رب کائناتن اسہِ عظمت تہٕ شان واجنہِ مجلس محفلہِ اندر یِکوٹہٕ تۄہہِ تہٕ مےٚ جمع سپدنُک توفیق کوٚر عطا اور یہِ مجلس منعقد کرنُک توفیق کوٚر پروردگارن اسہِ عطا۔ اللہ تبارک و تعالیٰ ہس کُن چھِ سٲری دعا گو، اللہ تعالیٰ تھٲیِن سٲنۍ مجلس منعقد کرٕنۍ، سٲنۍ مجلس منعقد کرٕنۍ، محفل منعقد کرٕنۍ پننِس دربارس منٛز قبول۔ اور ییٚمہِ موٗجوٗب جمع گٔے تِمن عرضین کٔرِتھ دستخط ذاتِ پاکِ حضرت اللہ۔ حمد و ثنا پتہٕ چھِ نعتِ درود و سلام، درود ہٕنٛز بٲرِش کروڑ بے تشبیہ تُہنٛدِ میانہِ طرفہٕ آقائے نامدار، حبیبِ پروردگار، مصطفیٰ جانِ رحمت، شمع بزمِ ہدایت، ساقی کوثر، شافع محشر، تُہُنٛد تہٕ میون تاجدار، تُہُنٛد تہٕ میون غمخوار احمد مجتبیٰ، یعنی کہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ ذاتِ مبارکس پٮ۪ٹھ یِہنٛدِ محبت، یِہنٛدِ شوقہٕ جمع سپدے اور یِہنٛدِ گنہگار اُمتی آسُن چھُ حاصل سپدمُت۔ چونکہ زیادٕ وقت نِنہٕ بغٲر یہِ چھِ رٕژ مجلس، رٕژ محفل۔ یتھ محفلہِ چھُ پانہٕ نگہبان آسان ذاتِ پاکِ حضرت اللہ۔ یتھ محفلہِ چھُ پانہٕ نگہبان آسان ذاتِ محمد رسول اللہ۔ خاص کر چھِ یتھ نگہبانی کران پانہٕ سید پاک سید علی عالی بلخی فخر پوری رحمت اللہ تعالیٰ علیہ۔ یتھ منٛز بیہمو ادب سان، انشاءاللہ بوزو ادب سان، یہِ بوزو، اتھ پٮ۪ٹھ کرو عمل کرنٕچ کوٗشش۔ اولاً پنُن موضوع شروع کرنہٕ برونٛہہ چھُس بہٕ پننہِ طرفہٕ گوٚبرِ مٲلِس تہِ مبارک باد پیش کران، کورِ مٲلِس تہِ مبارک باد پیش کران۔ مبارک اتھ پٮ۪ٹھ حضور علیہ السلامو فرمو، تمام ٹاٹھیو طریقو منٛز چھُ مےٚ اکھ طریقہٕ ساروی کھۄتہٕ ٹوٹھ۔ حضور فرمو، یہِ ٹوٹھ طریقہٕ چھُ میون نکاح۔ النکاح من سنتی۔ سنتو تہٕ طریقو منٛز چھُ مےٚ ساروی کھۄتہٕ محبوب ترین طریقہٕ، سُہ گوٚو سنت، سُہ گوٚو نکاح۔ فرمووُکھ، اتھ نکاحس سۭتۍ روٗزیو محبت کران۔ ییٚلہِ وۄنۍ نکاح آسِوٕ کرُن، تیٚلہِ ٲسۍزیو اعلانن کران۔ مبارکس قٲبِل کورِ مول تہِ، مبارکس قٲبِل گوٚبرِ مول تہِ۔ یِمو یہِ مدِ نظر تھوو، یہِ نکاح چھُ سنت جناب محمد صلی اللہ علیہ وسلم۔ حضور فرموو، أتھۍ سنتس مطابق فرموو، من تمسک بسنتی عند فساد امتی فلہ اجر 100 شہید۔ فرموو، یُس فساد کِس دورس منٛز میٲنِس أکِس سنتس پٮ۪ٹھ عمل کرِ، رۄب چھُ تٔمِس 100 مقبول شہیدن ہُنٛد ثواب کران۔ گوٚو، یہِ چھِ قابلِ تعریف تہٕ قابلِ مبارک یہِ کتھ کہِ ییٚمۍ کورِ مٲلۍ تہٕ گوٚبرِ مٲلۍ یِژھ مجلس تہٕ یِژھ محفل سجو۔ اور خاص کر چھُ مےٚ پنُن عزیز محترم ییٚمے گامُک روزن وول، زیادٕ چھَنہٕ مےٚ تۄہہِ نِش أمۍ سُنٛد تعارُف کرناوُن کینٛہہ۔ میانہِ کھۄتہٕ چھِو زیادٕ تُہی زانان۔ ہر برٛٮ۪سوار شب کرن وول محترم جاوید صٲب، نعت خوان، منقبت خوان، درود خوان بذات محمد رسول اللہ۔ یِمن چھُنہٕ مےٚ واز پرنٕچ ضروٗرت کینٛہہ۔ خاص کر أمۍ سُنٛد مول مشتاق صٲب پانہٕ دربارس منٛز روٗزِتھ تتہِ منقبت خوٲنی کران، واز خوٲنی کُنہِ ساتہٕ کران، یِمن تہِ چھُنہٕ مےٚ واز پرنٕچ ضروٗرت کینٛہہ، کیازِ یِم چھِ کران نکاح کیٛاہ گوٚو۔ یہِ لگنو ضروٗرت، خاص کر تھاون ماجہِ بیٚنہِ مےٚ کُن ذہن، بہٕ کم کلمات ونہٕ، بہٕ کیٛاہ ونہٕ، نکاح کیٛاہ چھُ اصلی۔ نہ چھُ میانہِ بیٚنہِ پَے نکاح کیٛاہ گوٚو، نہ چھُ میانہِ جوانس پَے نکاح۔ اوے موٗجوٗبن چھُ سانٮ۪ن گرن منٛز ؤری، 2 ؤری، 3 وُہٕرۍ بعد مولوی صٲب، اوقاف، ذمہٕ دار، زِٹھۍ پٮ۪وان ژھانٕنۍ، تتہِ پٮ۪وان فٲصلہٕ کرُن۔ وجہ چھُ یی، اسہِ چھُنہٕ پتہ یہِ نکاح گوٚو کیٛاہ اصلی۔ امِچ اہمیت چھنہٕ نہ مٲلِس پَے، نہ چھِ ماجہِ پَے، نہ چھِ أمِس خاندارس پَے، نہ چھِ أمِس خاندارنہِ پَے، نہ کورِ پَے مےٚ کیٛازِ کوٚرُکھ نکاح، نہ گوٚبرس پَے مےٚ کیٛازِ کوٚرُکھ نکاح۔ مول سمجھان پنٕنۍ ذمہٕ دٲری، بہٕ والہٕ نکھٕ تہٕ گوٚو۔ کورِ مول سمجھان ذمہٕ دٲری، بہٕ والہٕ نکھٕ تہٕ گوٚو۔ مگر یِمن دۄن پانہٕ ؤنۍ کیٛاہ حقوٗق ٲسۍ، یِمن کَمہِ آیہِ ٲسۍ زندگی گُزارٕنۍ، تَمہِ نِش نہ چھِ لڑکی پتہ، تَمہِ نِش نہ چھِ أمِس گوٚبرسٕے پَے۔ اوے موٗجوٗبن چھِ آیے دِن سانٮ۪ن گرن منٛز فساد یِوان۔ وٕچھِو رۄب کَمہِ آیہِ چھُ ہیٚچھناوان، دَپان، وَمِنْ آیَاتِهِ، میانیو بندو، یہِ نکاح چھُ میانیو نِشٲنیو منٛز اکھ نِشٲنی۔ سمجھِو کتھ۔ ییٚتٮ۪ن نہٕ سمجھِو، تتٮ۪ن ؤنۍزیو حضرت سمجھی نہٕ عذاب۔ رۄب دپان، وَمِنْ آیَاتِهِ، یہِ نکاح چھُ میانٮ۪ن نِشٲنین اندر اکھ نِشٲنی۔ وٕچھِو، پٔکِو تھوڑا برونٛٹھ پہم، سورہ بقرہ کھوٗلِو۔ یہِ نِشٲنی مطلب کیٛاہ گوٚو؟ قرآن کیٛاہ دپان، یہِ نکاح چھُ میانیو، رۄب کیٛاہ دپان، یہِ چھُ میانیو نِشٲنیو منٛز اکھ نِشٲنی۔ اَمیُک مطلب کیٛاہ گوٚو؟ رۄب دپان، إِنَّ الصَّفَا وَالْمَرْوَةَ مِنْ شَعَائِرِ اللَّهِ۔ صفا تہٕ مروہ چھُ رۄب سٕنٛدِ نِشٲنی منٛز تہِ۔ ہۄتھ تہِ ووٚن، یہِ چھِ میٲنۍ نِشٲنی، نکاحس تہِ ووٚن، یہِ چھِ میٲنۍ نِشٲنی۔ تۄہہِ چھا سمجھ تران؟ بیدارٕے چھِوا کِنہٕ شۄنٛگِو؟ رۄب دپان، صفا مروہ تہِ میٲنۍ نِشٲنی، نکاح تہِ چھِ میٲنۍ نِشٲنی۔ حج کرن وٲلۍ خرچٲے رۄپیس 8 لچھ، 9 لچھ، 10 لچھ، 11 لچھ رۄپیہِ خرچٲیِن۔ اگر دۄنوَے بٲژ گٔے، تیٚلہِ چھِنہٕ 15 لچھ کُنُے گٔمٕتۍ۔ 15 لچھن ووت یہِ کوٚت؟ بڑِ ؤنِو۔ مدینہ ترٛٲیِو تُہۍ فی الحال یک طرف، أسۍ وَنو یہِ ووت خانہ کعبہ۔ کیٛازِ خانہ کعبسٕے منٛز چھُنہ یہِ صفا مروہ؟ یہِ ووت کوٚت؟ خانہ کعبہ۔ پتہٕ گوٚو یہِ مدینہ تہِ۔ خانہ کعبس منٛز کوٚر أمۍ مطافس منٛز طواف، أمۍ کوٚر حلق، یہِ گوٚو حجر اسودس، أمۍ چیوٚو آبِ زمزم، یہِ گوٚو صفا، یہِ گوٚو غارِ حرا، یہِ گوٚو غارِ ثور۔ تِم تہِ احکاماتِ حج، مناسکِ حج چھِ، تِم کٔرۍ أمۍ سٲری ادا۔ مگر صفا مروہس ہیوٚک نہٕ أمۍ دوڑ لگٲیِتھ۔ سُہ چھُ تھوڑا، تَتھ چھِ لینگتھ تہِ واریاہ، سُہ چھُ واریاہ دوٗر پہمتھ، یہِ اورٕ یورٕ پٮ۪وان دورٕ دورٕ کَرٕنۍ۔ دوٚپُن، یہِ اوس تھوڑا دوٗر پہمتھ، بہٕ نہ حظ ہیوٚکُس نہٕ تَتھ پھیٖرِتھ۔ صرف نہ حظ کوٚرُم یُتُے یوت، مدینہ تہِ گوس، باقین مقاماتن نِش گوس، بہٕ گوس تمام یِمن چیٖزن نِش، یِم تہِ حجٕکۍ باقٕے یہِ احکامات ٲسۍ، تِم کٔرِم سٲری۔ صفا تہٕ مروہس پھیوٗرُس نہٕ۔ ؤنِو، یہِ آو اورٕ، 3 دۄہن ترٛووُن گری نِندٕر تہِ، لینف ترٛووُن، کمل ترٛووُن، یہِ چھُنہٕ ملاقاتہ دِوان، کیٛازِ یہِ چھُ تھوٚکمُت بِچور۔ یہِ چھُ آمُت حج کٔرِتھ۔ پتہٕ چھِ أمِس دپان، حٲج صٲب، کیٛاہ کوٚرُتھ؟ مےٚ کوٚر سورُے کینٛہہ، مگر صفا مروہس پھیوٗرُس نہٕ۔ ؤنِو، مولوین کٔرِو نہٕ تُہۍ فون کینٛہہ، مُفتین کٔرِو نہٕ تُہۍ فون کینٛہہ۔ ؤنِو، تُہُنٛد جواب کیٛاہ چھُ تٔمِس؟ ہتو، ژےٚ خرچٲیِتھ 15 لچھ، مگر تِم ہا چھِ ضایع۔ ژےٚ نہ چھُے حج کٲمِل، ژےٚ چھُے حج ناقص گوٚمُت۔ ؤنِو سا کِنہٕ نہٕ؟ اَمہِ ساتہٕ ما کٔرِو تُہۍ مولوی صٲبن فون؟ یہِ وَنہِ ہر کانٛہہ، عام تہِ، یہِ وَنہِ خاص تہِ، ہو، ژےٚ نہ چھُے حج نکھٕ ووٚتھمُت، کیٛازِ ژےٚ چھُتھ نہٕ رۄبہٕ سٕنٛدۍ نِشٲنی، یَتھ پروردگارن ووٚن، تَتھ چھُتھ نہٕ ژےٚ دور لگومُت۔ یِتھ کٲٹھۍ یہِ حج کرن وول حجس گوٚو، رۄپیہِ تہِ خرچاوٕنۍ، سورُے کینٛہہ کوٚرُن، صفا مروہ بغٲرٕے آو واپس، ژےٚ دوٚپتھس حج چھی ناقص، حج گوٚوُے نہٕ کٲمِل۔ یِتھے کٲٹھۍ چھُ رۄب دپان، وَمِنْ آیَاتِهِ، نکاح چھے میانیو نِشٲنیو منٛز اکھ نِشٲنی۔ یِتھ کٲٹھۍ ہُمِس حج کرن وٲلِس حج چھُ ناقص، یِتھے کٲٹھۍ چھُ أکِس مُسلمان سُنٛد ایمان تیٖتِس کالس ناقص، ییٖتِس کالس نہٕ یہِ ازدوٲجی زندگی اندر شٲمِل۔ تیٖتِس کالس چھُنہٕ یہِ کٲمِلے مومِن، تیٖتِس کالس چھُنہٕ یہِ کٲمِلے ایماندار، ییٖتِس کالس نہٕ یہِ ازدوٲجی زندگی نکاحس اندر شٲمِل۔ پروردگار العالمین دپان، وَمِنْ آیَاتِهِ، یہِ نکاح چھُ میانیو نِشٲنیو منٛز۔ اتھ سۭتۍ روٗزِو وۄنۍ محبت۔ توے فرموو حضور علیہ الصلوۃ والسلام، النکاح شطر الایمان۔ حضورو فرموو کہِ دوٚپُکھ، یہِ نکاح کرنہٕ سۭتۍ چھُ أمِس انسانس نصف ایمان مکمل گژھان۔ نصف ایمان کیٛاہ چھُس؟ نبی علیہ السلام فرماوان، دوٚپُن، نصف ایمان چھُس تقویٰ۔ ییٚلہِ تقویٰ تہِ گُزار اختیار کرِ، ییٚلہِ نکاح تہِ کرِ، أمِس چھُ کٲمِل مومِن بناوان، کٲمِل ایماندار بناوان ذاتِ پاکِ حضرتِ اللہ۔ ؤلِو وۄنۍ بوٗزِو، حضور حضور علیہ الصلوۃ والسلام فرماوان پننٮ۪ن صحابن، پروردگار العالمین فرماوان، ومن آیاتہ ان خلق لکم من انفسکم ازواجا لتسکنوا الیہا۔ پروردگار دپان، یہِ نکاح چھُ میانیو نشٲنیو منٛز اکھ نشٲنی۔ کیازِ یہِ چھُ پروردگار سۄ ذات، ییٚمہِ تُہنٛدے نسلہٕ منٛز پروردگارن بیاکھ جوڑٕ پٲدٕ کٔر، بیاکھ نسل پٲدٕ کٔر۔ امہِ موٗجوٗبن کٔر پروردگارن لتسکنوا الیہا، تاکہ تُہۍ لٔبِو أمِس نسلس نِش، تُہۍ لٔبِو أمِس نشٲنی نِش، پننہِ طرفہٕ زنان لبہِ أمِس خاندارس تہٕ خاندار لبہِ أمِس پننہِ خاندارنہِ نِش سکوٗن۔ سکوٗنُک ذٔریعہٕ بنوو پروردگارن، خاندار بنووُن خاندارنہِ ہُنٛد، خاندارِنۍ بنووُن خاندار سُنٛد سکوٗن۔ یہِ سکوٗن کمہِ آیہِ بنوو؟ حضور علیہ السلام کرن بیان، دوٚپُن، ییٚمۍ انسانن نکاح کوٚر، نکاح بعد فرموو حضور علیہ الصلوۃ والسلامو، دوٚپُن، واے، أمِس جوانس چھِنہ معاملات، أمِس جوانس چھِنہ دُنیا سٕنٛدۍ معاملات، أمِس چھِنہ مٲلۍ سٕنٛدۍ معاملات، أمِس چھِنہ ماجہِ ہٕنٛدۍ معاملات، أمِس چھِنہ دُنیاہُک کارٕبار، أمِس چھِنہ یارن دوستن سٕنٛدۍ معاملات۔ مگر فرمووُکھ، أمِس چھُ سورُے کینٛہہ۔ ییٚلہِ أمِس سورُے کینٛہہ چھُ، دوٚپُن، ییٚلہِ یہِ صُبحن سُلے درٛاو، مگر ییٚلہِ سُلے درٛاو نا، یہِ چھُ کالچن واپس یِوان۔ امہِ حال، أمِس چھُ عٲرق تہِ آسان وسان، أمِس چھِ نرِ تہِ تھچمٕژ، أمِس چھِ زنٛگہٕ تہِ تھچمٕژ، أمِس چھُ پان تہِ تھوٚکمُت۔ مگر ییٚلہِ گرٕ ووت، دوٚپُن، ییٚلہِ گرٕ واجٮ۪ن أمِس کُن نظر ترٛایہِ، ییٚلہِ گرٕ واجنہِ نظر پیٚیہِ، مگر امہِ پتہٕ اگر پننہِ گرٕ واجنہِ ڈٮ۪کہٕ مٕژرِتھ پننِس خاندارس سۭتۍ کلام کوٚر، کیٛاہ کوٚرُن؟ پننہِ خاندارنہِ سۭتۍ کوٚرُن، پننِس خاندارس سۭتۍ کوٚرُن ڈٮ۪کہٕ مٕژرِتھ کلام۔ کیٛازِ أمِس چھِنہ معاملات دُنیا سۭتۍ لین دین، بِچور چھُ پریشان۔ مگر گرٕ آو شامن اتھ حالتس منٛز، پنٕنۍ خاندارٕنۍ روٗزٕنس خۄش، خۄشحال سان کوٚرُس پننہِ خاندارنہِ کلام، خۄش خۄش سان کوٚرُس پننہِ خاندارنہِ کلام۔ ڈٮ۪کن گیٖنۍ کھٲلِتھ کٔرنس نہٕ کتھ کینٛہہ، بلکہ خوشی سان کوٚرنس خاندارس ندا، خوشی سان پُکورنس، خوشی سان کوٚرنس آلو۔ فرموو حضور علیہ الصلوۃ والسلامو، دوٚپُن، او میٲنۍ کوٗر، یادے تھٲیزِ، امہِ ساتہٕ میلی تیوٗت ثواب، اگرے کانٛہہ انسان 80,000 ؤرین عبادت کرِ۔ کٔژن ساسن؟ 80,000 ؤرین اگرے کانٛہہ انسان عبادت کرِ، دوٚپُن، یوٗتاہ تٔمِس 80,000 ؤرین عبادت کرنس ثواب میلہِ، تیوٗت میلہِ تٔمِس گرٕ واجنہِ تتھ پٲرس ثواب، ییٚمہِ ساتہٕ أمِس خاندار کالچن واپس آو۔ اگر أکسٕے پٲرس واللہ کتھ کرنس، تیُتھ کلام کوٚرنس، امہِ سۭتۍ گوٚو خاندار سٕنٛز تھکاوٹ سٲرٕے دوٗر، أمۍ سٕنٛز گٔے بے قرٲری خاندار سٕنٛز سٲرٕے دوٗر۔ دوٚپُن، اتھ پٲرس کرٮ۪س تیوٗت ثواب عطا، 80,000 ؤرین ہُنٛد ثواب عطا ذاتِ پاکِ حضرتِ اللہ۔ رۄب چھُ دپان، لتسکنوا الیہا۔ او مردا، ژٕ لبکھ أمِس خاندارنہِ نِش قرار، خاندارنہِ ونان پروردگار، ژٕ لبکھ خاندارس نِش قرار۔ وۄنۍ ییٚلہِ میٲنِس جوانس نکاح گوٚو، ہے، یِم کٔرمٕتۍ جوان چھِنا، تِم چھِ انہرین ونان، کر ژٕ نکاح، ژےٚ تری فکرِ۔ ہے، خوف ہیوٗ ترٛاوان، ڈر ہیوٗ ترٛاوان، کر ژٕ نکاح، ژےٚ تری فکرِ۔ ہتو یہِ ٹوٹھ سُنت چھُ حضوٗرن ہُنٛد، ژٕ گژھکھ باقین ونُن، ہتو نکاح کٔرِو۔ حضوٗرو فرموو، مےٚ چھُ تُہنٛدِس دُنیاہس منٛز ترٛٮ۪ن چیٖزن سۭتۍ محبت۔ تِمو منٛز فرمووُکھ، مےٚ چھُ نکاحس سۭتۍ تہِ محبت۔ اکھ فرمووُکھ نکاح تہِ، مگر أسۍ چھِ ونان، کر ژٕ نکاح، ژےٚ تری پتہٕ فکرِ۔ ؤنِو، حضور علیہ الصلوۃ والسلامن کٔژ گرٕ واجنہِ آسہٕ؟ ترٛےٚ روایتہٕ تہِ چھِ، 11، 9 تہٕ 7۔ وۄنۍ نِمو أسۍ کمٕے، ستھ گرٕ واجنہِ۔ کٲنٛسہِ گرٕ واجنہِ ووٚنمُت، حضوٗرن کوٚر علیہ السلامن کٔر اَسہِ سۭتۍ زیادتی، حضوٗرو کوٚر اَسہِ سۭتۍ کمی۔ ہر کانٛہہ گرٕ واجِنۍ یی وننہٕ خٲطرٕ تیار، محبوبہ، سون زُو ژےٚ پٮ۪ٹھ قربان، سون مول موج قربان۔ وجہ کیٛاہ اوس تاجدارس؟ کیٛازِ تٔمۍ ستوَے گرٕ واجنہِ رچھِنۍ، نَوَے گرٕ واجنہِ رچھِنۍ، 11وَے گرٕ واجنہِ رچھِنۍ؟ مگر ییٚلہِ پننِس وجوٗدس نظر ترٛاوکھ، ییٚلہِ اکھ خاندارِنۍ چھِ کران، ییٚلہِ ژٕ میانہِ جوانہِ نکاح چھُکھ کران، أکِس گرٕ واجنہِ تہِ چھے نہٕ رٲچھ تگان کرٕنۍ۔ أکِس گرٕ واجنہِ چھَنہٕ چانہِ ذٔریعہٕ رٲچھ گژھان۔ مےٚ باسان وجہ چھُ یہِ، أسۍ حظ چھِ نبی سٕنٛدِس سیٖرتس نِش دوٗر، أسۍ چھِ نبی سٕنٛدٮ۪ن کردارن نِش دوٗر، أسۍ چھِ نبی سٕنٛدِ تعلیٖمات نِش دوٗر، أسۍ چھِ نبی سٕنٛدیو اخلاقو نِش دوٗر، اہلِ بیتِ کرامن ہٕنٛدٮ۪ن تعلیٖماتو نِش دوٗر، صحابہ کبارن ہٕنٛدٮ۪ن تعلیٖماتو نِش دوٗر۔ وجہ بنان یہِ، سٲنۍ یہِ زندگی چھِ بنان دۄہ کھۄتہٕ دۄہ کٹھن، یا بنان مشکلات سانہِ زندگی واللہ دۄہ کھۄتہٕ دۄہ۔ وجہ چھُ یہِ بنان، أسۍ گٔے تعلیٖم نِش دوٗر، جناب جناب محمد رسول اللہ۔ اگر أسۍ واقعی کردار آسن نبی سٕنٛدۍ اپنٲومٕتۍ، تیٚلہِ نہ آسہِ ہا أکۍ سٕنٛدِ گرٕ واجنہِ سۭتۍ تہِ سٲنِس گرس منٛز دداڑ کینٛہہ، تیٚلہِ نہ آسن کالہٕ پگاہ لڑایہِ کینٛہہ، ییٚلہِ اَسہِ تہِ آسہِ ہا اپنومُت کردار جناب محمد رسول اللہ۔ رب چھُ دپان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ میانہِ جوان، میانہِ بزرگا، نکاح اگر کرُن چھُے پننہِ جوانس، تیٚلہِ دِس گۄڈٕ نکاحٕچ تعلیٖم۔ اگر پننہِ کورِ نکاح چھُے کرناوُن، تیٚلہِ دِس گۄڈٕ نکاحٕچ تعلیٖم۔ کیازِ آیے دِن نہ پیٚنے ژےٚ تِم دۄہ وٕچھِنۍ، ییٚمہِ کہِ وجہ سۭتۍ ژٕ پریشان گژھکھ۔ وَلہٕ بوز، نبی سٕنٛدِ صحابی، نبی سٕنٛدِ دربار یِوان صحابی اکھ، ابو سعید خدری رضی اللہ تعالیٰ عنہ، مگر یہِ تہِ حض چھُ نبی سُنٛد پروردہ صحابی، یِہوٚے یِوان در خدمت محمد رسول اللہ۔ ییٚلہِ نبی سٕنٛدِ دربار یِوان، مگر اتھ حالتس منٛز یِوان، دپان یہِ چھُ کوٗر انان پانس سۭتۍ در دربارِ ذات محمد رسول اللہ۔ بوٗزِو، بوٗزِو، ییٚتہِ چھُ دُکاندٲری کران کانٛہہ اِنسان، أمِس کوٗتاہ کال لگان؟ توتہِ ؤری، 2 ؤری، 6 رٮ۪تھ، أمِس یِم ییٚتہِ دٮ۪ماغ آسہِ۔ ییٚتہِ چھُ کانٛہہ تہِ کارٕبار کرِ، کانٛہہ تہِ شعبہٕ رٔٹتن اِنسان، أمِس چھُ لگان توتہِ ؤری، اوٚڑ ؤری، أمِس چھُ لگان اتھ ہیٚچھنس۔ چھُنہ لگان؟ ییٚلہِ میانہِ بیٚنہِ ونو نا نکاح کرو، یہِ چھُ خۄش گژھان۔ جوانس ونو نکاح کرو، یہِ چھُ خۄش گژھان۔ طلاق کٔمِس سۭتۍ پٮ۪وان؟ یہِ نہٕ پَیی۔ طلاقِ رجعی کیٛاہ گوٚو؟ یہِ نہٕ پَیی۔ گوٚو طلاقِ بائن کیٛاہ گوٚو؟ یہِ نہٕ پَیی۔ طلاقِ مغلظہ کیٛاہ گوٚو؟ یہِ نہٕ پَیی۔ کٔمِس سۭتۍ چھِ پنٕنۍ خاندارِنۍ دوٗر گژھان؟ یہِ نہٕ پَیی۔ یِم أسۍ چھِنہ معاملات دۄہس وٕچھان، تَمہِ کِنۍ چھُس بہٕ دَپان، کٔشیٖرِ اندر چھِ 80% تِم، یِم پانہٕ ؤنۍ چھِ خاندار تہٕ خاندارِنۍ ٲسِتھ، مگر نکاح چھُ خبر کر مۄکلیومُت۔ ییٚلہِ نہٕ پتہٕے چھُ، کٔمِس سۭتۍ چھُ نکاح برقرار روزان، کٔمِس سۭتۍ چھُنہٕ نکاح روزان برقرار۔ وۄنۍ صحابی رسول یِمن کیٛاہ فِکر ٲس؟ أمِس ٲس پَے، مےٚ چھُ کورِ نکاح کرُن، یہِ چھِ بالغ گٔمٕژ۔ اگر نہٕ وۄنۍ بہٕ أمِس نکاح کرٕ، بہٕ یِمہٕ مُجرِم قرار در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ دپان یُتھُے نبی سٕنٛدِ دربار یِوان، اَتہِ عرض کران، فقال یا رسول اللہ، هذه ابنتي قد ابت ان تتزوج۔ ٹاٹھہِ نبی، مےٚ حض أنۍ یہِ کوٗر چٲنِس دربارس منٛز، بہٕ حض چھُس یژھان أمِس پننہِ حیٲتی منٛز نکاح کرُن۔ وٕنکٮ۪س چھُم چشمن گاش سلامت، وٕنکٮ۪س حض چھُم پانس طاقت، بہٕ چھُس زن یژھان یہِ کوٗر نکھٕ والٕنۍ، مگر یہِ نہ حض مٲلۍ سُنٛد مانان کینٛہہ، اوے موٗجوٗبن أنِم چٲنِس دربارس منٛز۔ وۄنۍ کٔرِوس نصیحت، دیو تُہُنٛد مانہِ تہٕ یہِ کرِ نکاح۔ دیو تُہُنٛد مانہِ، یہِ کرِ نکاح۔ یِتھ کٲٹھۍ آسان چھُ گامس منٛز تیُتھ کانٛہہ، پتہٕ چھُ آسان کٲنٛسہِ بچس کٲنٛسہِ ہُنٛد ہٲبتھ، پتہٕ چھُ دپان، "ہو، بہٕ کرٕ أمِس آلو۔" مگر حضور علیہ السلام سٕنٛز ذات، یِم ٲسۍ پروردہ صحابی پانہٕ، چھِ بلا تشبیہ و تمثیل، یِم ٲسۍ پروردہ صحابی پانہٕ، حضور علیہ السلام ہٕنٛدِس دربارس منٛز زانوٕے ادب حٲصِل کرن وٲلۍ صحابی، وۄنۍ کتہِ تھاوان پننٮ۪ن اولادن یِم دوٗر؟ یِمن ییٚلہِ تہِ باسان اوس کینٛہہ، یِم ٲسۍ خدمتس منٛز واتان۔ کیٛاہ ٲسۍ واتان؟ حضورن ہٕنٛدِ۔ کیٛاہ کوٚرُس عرض صحابین؟ فرمونس، حضرت، یہِ نہ حض چھَنہٕ کوٗر میٲنۍ مانان نکاح کرُن۔ ییٚمِس چھُس بہٕ ونان نکاح کر، یہِ چھَنہٕ مانان نکاح کرُن۔ وٕچھِو، کم صحابی ٲسۍ، کمہِ آیہِ چھِ تربیت رٹٕنۍ۔ اوے موٗجوٗبن اگر برابر ژٕ تربیت رٹکھ تمہِ آیہِ، واللہ چانہِ زندگی I واللہ بہار، چانہِ زندگی آ بہار۔ بس روز پران نکاحُک سورُے بیان چھُ تاجدارو کوٚرمُت بیان، قرآن مجیدن چھُ بیان کوٚرمُت۔ فرماوان یُتھُے آے حضور علیہ السلام فرماوان، فقال لها النبي صلى الله عليه وسلم، أطيعي أباك۔ اے کوٗر، ییٚلہِ مول چھُے ونان نکاح کر، تیٚلہِ کر مٲلۍ سٕنٛز اطاعت، تیٚلہِ مان مٲلۍ سُنٛد، تیٚلہِ کر مٲلۍ سٕنٛز فرما بردٲری تہٕ نکاح کر۔ کورِ چھِ نصیحت کران جناب محمد بڑ بڑ صلی اللہ علیہ وسلم۔ دپان یُتھُے یِم کوٗر چھِ بوزان، یہِ چھِ عرض کران، فقالت والذي بعثك بالحق لا أتزوج حتى تخبرني ما حق الزوج على زوجته۔ وٕچھِو وۄنۍ کوٗر ؤژھ یورٕ۔ ماجہِ بیٚنہِ تھاوان مےٚ کُن خیال۔ کوٗر ؤژھ یورٕ، پننٮ۪ن بیٚنٮ۪ن دیٖزیو یہِ تعلیٖم، پننٮ۪ن بیٚنٮ۪ن دیٖزیو تربیت، پننٮ۪ن خاندارنٮ۪ن ؤنۍزیو یہِ ضروٗر کتھ۔ ضروٗر تہٕ ضروٗر، یہِ تھٲیزیو، یہِ حدیث پاک تھٲیزیو یاد۔ صحیح ابن حبانُک چھُ حدیث شریف، یہِ نیٖزیو ضروٗر یہِ گرٕ حدیث شریف۔ دپان یہِ کوٗر ؤژھ یورٕ، دوٚپنس، تاجدارا، تٔمِس خۄداے سُنٛد چھُم قسم۔ ہاں۔ تٔمِس خۄداے سُنٛد چھُم قسم، ییٚمۍ تُہۍ حق بنٲیِتھ کائناتس سوٗزِو۔ لا أتزوج، بہٕ نہ حض کرے نکاح، حتى تخبروني، ییٖتِس کالس مےٚ تُہۍ خبر دِیِو، أکِس خاندارنہِ کیٛاہ چھُ خاندار سٕنٛدۍ حقوٗق۔ خاندارنہِ کیٛاہ چھِ؟ خاندار سٕنٛدۍ حقوٗق۔ رۄب چھُ دَپان، "هن لباس لکم وانتم لباس لہن۔" قرآن چھُ دَپان، یہِ مرد چھُ خاتوٗن ہُنٛد لباس، خاتوٗن چھُ مردٕ سُنٛد لباس۔ یِتھ کٲٹھۍ یہِ لباسٕچ کٲم کیٛاہ چھِ؟ یہِ چھُ مردٕ سٕنٛدۍ عٲب چھُپاوان۔ یِتھَے کٲٹھۍ گژھِ خاندار چھُپاوُن پننِس خاندارنہِ ہٕنٛدۍ عٲب۔ خاندارِنۍ گژھِ چھُپاوٕنۍ پننِس مردٕ سٕنٛدۍ عٲب۔ یِتھ کٲٹھۍ یہِ پَلو چھُ لگان گرمی تہِ تہٕ ٹھنڈی تہِ، یِتھَے کٲٹھۍ گژھِ خاندار آسُن خاندارنہِ ہُنٛد تیزر تہِ برداشت کرن وول، یہِ گژھِ آسُن أمۍ سٕنٛز شرافت تہِ برداشت کرن۔ کمزوری گژھِ نہٕ أمۍ سٕنٛز کمزوری سمجھٕنۍ، أمۍ سٕنٛز کُنہِ ساتہٕ جہالت تہِ گژھِ نہٕ جہالت سمجھٕنۍ۔ یہِ چھُ ژےٚ قرآن درس دِوان، دپان، یُتھُے یہِ کوٗر ؤژھ یورٕ تاجدار ربن آسہِ کرُن نکاح، تیٖتِس کالس کر نہٕ نکاح، ییٖتِس کالس نہٕ مےٚ تُہۍ خبر دِیِو۔ أکِس خاتوٗن کیٛاہ چھُ أکِس پننِس مہراز سٕنٛدۍ، پننِس خاندار سٕنٛدۍ حقوٗق۔ حضور علیہ الصلوۃ والسلام کوٚرُس بیان، فقال النبی صلی اللہ علیہ وسلم، دوٚپنس، اے کوٗر، وۄنۍ چھُ یا بوزُن، أکِس خاندارنہِ کیٛاہ چھِ خاندار سٕنٛدۍ حقوٗق۔ وَلہٕ بہٕ وَنَے، حق الزوجۃ علی زوجہا، وَلہٕ بہٕ وَنَے خاندارنہِ کیٛاہ چھِ حقوٗق پننِس خاندار سٕنٛدۍ۔ دوٚپنس، ان لو کانت فرعۃ، دوٚپنس، اگر چٲنِس خاندارس برابر کلہٕ پٮ۪ٹھ برابر نلس تام، کھۄرن تام سٲرسٕے جسمس دانہٕ آسن درٛٲمٕتۍ۔ کیٛاہ آسن؟ دانہٕ آسن درٛٲمٕتۍ، تِم دانہٕ یِمن کُن وُچھُن چھُ انسان کران ناپسند، یِمن آسہِ پاک نیران، رس نیران۔ کیٛاہ آسٮ۪کھ نیران؟ یہِ کُس فرماوُن؟ جناب محمد چھُ مثال دِوان، پننٮ۪ن کورٮ۪ن مثال دِوان، سمجھاوان۔ کیٛازِ مشتاق صٲب نا گژھِ سمجھُن، میٛانی مقبول صٲبٕنۍ کوٗر ییٚتٮ۪ن۔ کیٛازِ یا گژھِ سمجھُن، یِمن کورٮ۪ن چھُ خطاب کوٚرمُت تاجدارو، انا ابو البنات، کورٮ۪ن ہُنٛد مول چھُ پانے جناب محمد رسول اللہ۔ یہِ گژھِ سمجھُن نسا، یِتھ پٲٹھۍ بہٕ پننہِ کورِ اوسُس رفع دفع کران، کُنہِ ساتہٕ اوس نوٗن تیز تہِ گژھان، کُنہِ ساتہٕ مرژٕوانٛگن تیز تہِ گژھان، کُنہِ ساتہٕ اوس نہٕ کورِ تہِ تگان رَنُن، مگر مول نہ پننہِ کورِ زورٕ سان وننہٕ خٲطرٕ تیار۔ تِتھے کٲٹھۍ گژھِ مقبول صٲبنہِ کورِ تہِ سمجھٕنۍ، ہتا اگرے نوٗن گوٚو تیز، کینٛہہ چھُنہٕ پرواے، یہِ نا چھَنہٕ مقبول صٲبٕنۍ کوٗر، یا چھِ کوٗر کٔمِس؟ أمِس حض چھُ خطاب تاجدارن کوٚرمُت، کورِ مول چھُ پانے جناب محمد رسول اللہ، اور کورٮ۪ن مول چھُ پانے جناب محمد رسول اللہ۔ تاجدار چھُس فرمان، میٲنۍ کوٗر، وۄنۍ ییٚلہِ بوزنُے چھُے، وۄنۍ ییٚلہِ بوزنُے چھُے، أکِس مہرازس کیٛاہ چھِ چٲنۍ حقوٗق، أکِس خاندارنہِ کیٛاہ چھِ خاندارس پٮ۪ٹھ حقوٗق۔ وَلہٕ بہٕ وَنَے، اگر سٲرسٕے بدنس آسن مہرازس تہٕ خاندارس دانہٕ درٛٲمٕتۍ، تِم دانہٕ یِمن کُن وُچھُن ناپسند انسان کران، مگر امہِ طریٖقہٕ آسہِ یِمن سارنٕے دانن پاک نیران، یِمن آسہِ رس نیران، فلحستها، پتہٕ ژٕ رُمال انکھ نہٕ، دٔج انکھ نہٕ، ٹِشوٗ انکھ نہٕ، نوٚو لباس انکھ نہٕ، بلکہِ نہ نہ، یہِ پنٕنۍ زبان کڑکھ۔ پنٕنۍ زبان کڑکھ، پتہٕ روزکھ برابر أمۍ سُنٛد یہِ جسم صاف کران پننہِ زبانہِ سۭتۍ۔ یہِ زبان روزکھ نٮ۪بر کڑان، یہِ جسم روزکھ پننِس خاندار سُنٛد صاف کران کٔمن سۭتۍ؟ یِمو پاک دانو سۭتۍ۔ یہِ پاک آسکھ پننہِ زبٲنۍ سۭتۍ صاف کران۔ کیٛاہ آسکھ کران؟ رُمال سۭتۍ نہٕ کینٛہہ، ٹِشوٗ سۭتۍ نہٕ کینٛہہ، دَجہِ سۭتۍ نہٕ کینٛہہ۔ ژٕ اَن تہٕ نٔو دٔج، ژٕ اَن تہٕ کرورٕچ دٔج۔ حضوٗرو دوٚپُے، اَتھ چھَنہٕ کٕہٕنۍ وُکَت۔ پنٕنۍ زبان کڑکھ زٮ۪و، کڑکھ زٮ۪و۔ پتہٕ پھیشکھ پننِس خاندارس برابر کھۄرٕ پٮ۪ٹھ برابر کلس تام، ییٚمہِ ییٚمِس دانہٕ چھِ درٛٲمٕتۍ۔ تاجدار چھِس فرماوان، اے کوٗر، وَلہٕ بوز، ما أدت حقه۔ دوٚپنس، اے کوٗر، توتہِ تہِ وسی نہٕ پننِس خاندار سُنٛد حق نکھٕ۔ توتہِ تہِ وسی نہٕ پننِس خاندار سُنٛد حق نکھٕ۔ ژٕ آیکھ حقوٗق بوزنہِ، وَلہٕ بوز یہِ کتھ، توتہِ تہِ وسی نہٕ پننِس خاندار سُنٛد حق نکھٕ کینٛہہ۔ مگر وۄنۍ کٔرۍتو تِمن جوانن کُن نظر، تِمن بیٚنٮ۪ن کُن نظر۔ واے یِم بیٚنہِ واللہ 4 4، 5 5 ؤرین چھِ گرن منٛزٕے گٔمٕتۍ بِہِتھ۔ یِمن نہٕ جوان پرٛژھ گٲر کرنہٕ خٲطرٕ تیار، بیٚنہِ نہٕ یورٕ پرٛژھ گٲر کرنہٕ خٲطرٕ تیار، أکِس اکھ سۭتۍ کتھ کرنہٕ خٲطرٕ تیار۔ واے یِمو پنُن معاملاتٕے ژھُنمُت ژٔٹِتھ، وۄنۍ تِمن کیٛاہ بنہِ؟ در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ یاد چھُو نا کران، ضروٗری گٔژھ آسٕنۍ نکاحن اندر یہِ کتھ۔ سیدتنا فاطمہ زہرا رضی اللہ تعالیٰ عنہا دپان، یِہوٚے کوٗر آے نبی سٕنٛدِ دِلٕچ قرار تہٕ نبی سُنٛد جگر خوٗن، یِہوٚے آے در خدمت محمد رسول اللہ۔ اتے کوٚرنس عرض، بابا، أسۍ ٲسۍ کالہٕ پٮ۪ٹھ، بہٕ اوسُس علی المرتضیٰ تہٕ بہٕ، أسۍ ٲسۍ پانہٕ ؤنۍ کلام کران۔ میانہِ زبٲنۍ تُل تیُتھ کلام نیٖرِتھ، ییٚمہِ کہِ وجہ سۭتۍ علی المرتضیٰ ناراض گوٚو۔ مگر بہٕ گٔیَس تٔمِس تٔمِس مناوان مناوان، بہٕ حظ گٔیَس مناوان مناوان، مےٚ کٔرۍ تٔمِس أنٛدۍ أنٛدۍ برابر 71 چکر۔ وۄنۍ ییٚلہِ 72 چکر کوٚرُم، اَتی گوٚمُن ییٚلہِ مرتضیٰ رٲضۍ، دوٚپُن، فاطمہ، بس کر، بس کر، وۄنۍ چھَنہٕ چکر کرنٕچ ضروٗرت، وۄنۍ گوٚوُے رٲضۍ سیدنا علی المرتضیٰ۔ مگر تاجدار ییٚلہِ بوزان، دوٚپُن، فاطمہ، مےٚ چھُنا بیان کوٚرمُت، اگرے فاطمہ ناراض گٔے، ناراض چھُ ذاتِ پاکِ حضرتِ اللہ۔ اگر فاطمہ رٲضۍ گٔے، رٲضۍ چھُ ذاتِ پاکِ حضرتِ اللہ۔ اے فاطمہ، ژٕ چھکھ نا صحیح واللہ میٲنۍ دِلٕچ قرار تہٕ دِلٕچ کھوٹ، دِلُک سکوٗن تہٕ دِلُک اطمینان۔ مےٚ دِژٕکھ علی المرتضیٰ ہس تمہِ ساتن، ییٚمہِ ساتن نہٕ علی المرتضیٰ ہس کِہیٖنۍ تہِ اوسُے۔ مگر مےٚ دوٚپُے، اے فاطمہ، اگرے علی المرتضیٰ ہس کِہیٖنۍ تہِ آسی، مگر یہِ نہٕ پننِس مٲلِس نِش شکایت کرنہِ، یہِ نہٕ پننِس مٲلِس نِش شکایت کرنہِ، بلکہِ علی المرتضیٰ ہس روزِ شانہٕ بہ شانہٕ کھڑا، تٔمِس روزِ ہمت دِوان، تٔمِس روزِ حوصلہٕ دِوان، مگر کمزور کٔرۍزٮ۪ن نہٕ پنُن خاندار، یہِ نہٕ پننِس خاندارس دِل آسکھ دُکھاوان۔ مگر وۄنۍ بوز خطاب، اے فاطمہ، ژےٚ چھُے اوٚنمُت محبوبن، ژےٚ چھُے پنٕنۍ مٲلۍ اوٚنمُت، ژٕ چھکھ جنتٕچن خاتوٗنن ہٕنٛز سردار، ژٕے چھکھ نا صحیح خاتوٗن، یِہنٛدِ خٲطرٕ سرِ مبارک تھوٚد تُل ذاتِ محمد رسول اللہ۔ مگر اعلان بوز میٲنۍ کوٗر، اعلان بوز پننِس بابہٕ جان سٕنٛدِ طرفہٕ۔ دوٚپنس، اگرے تتھ حالتس منٛز تہِ انتقال کریوتھ، یتھ حالتس منٛز ژےٚ پنُن خاندار آسی ناراض، اتھ حالتس منٛز آسی ژےٚ پنُن خاندار ناراض، ژےٚ نِیوتھ انتقال کٔرِتھ، دوٚپنس، جنازٕ پری نہٕ تیٚلہِ محمد رسول اللہ۔ جنازٕ پری نہٕ تیٚلہِ محمد رسول اللہ۔ تلہ میانیو جوانو، ییٚمہِ نکاحٕچ اہمیت سمجھو، مت ٲسۍتو ریسپانسبلٹی سمجھان، مت ٲسۍتو ذمہٕ دٲری سمجھان، مت ٲسۍتو نکھٕ بور سمجھان، بلکہِ امِچ اہمیت سمجھو۔ واللہ امیُک واللہ گوٗج سمجھو، امِچ اہمیت سمجھو۔ کیٛاہ چھُ فرمومُت ذاتِ پاکِ حضرتِ اللہ، کیٛاہ چھُ فرمومُت ذاتِ محمد رسول اللہ؟ واللہ یہِ کوٗر دپان، محبوبہ بوٗزِو، واللہ ییٚلہِ تاجدارو ووٚنُس، اگرے پننہِ دہان سۭتۍ صاف تہٕ پاک کرکھ، ما ادت حقہ، توتہِ وسی نہٕ پننِس خاندار سُنٛد حق نکھٕ۔ بس بہٕ کرٕ اختصاراً، پننِس خاندار سُنٛد حق وتھِ نہٕ توتہِ نکھٕ۔ وۄنۍ کیٛاہ گژھِ کوٗر ونٕنۍ؟ حظ محبوبہ، یہِ نَے چھَنہٕ کِہیٖنۍ، یہِ چھُ سہل، بہٕ کرٕ۔ حظ بہٕ روزٕ عمر بھر پننِس خاندارس غلام بٔنِتھ۔ بہٕ کرٕ اطاعت عمر بھر پننِس خاندارس۔ حضورو فرمو صلی اللہ علیہ وسلمو، فرمووُکھ تٔمِس مہرازس یی وننہٕ پگاہ، تٔمِس بندے خدایس یی وننہٕ بروزِ قیام کہِ دۄہ۔ دوٚپُن، یُس نماز پرِ نا، أمِس یی ندا باب الصلاۃ کِنۍ، ہو نماز پرن والہِ، گژھٕ ییٚمہِ باب الصلاۃ کِنۍ جنتس۔ دوٚپُن، یُس زکاتٕچ پاسدٲری آسہِ کران، أمِس یی باب الزکاۃ کِنۍ ندا، وَلہٕ گژھٕ باب الزکاۃ کِنۍ جنتس منٛز دٲخل۔ دوٚپُن، یُس روزن آسہِ پاسدٲری آسہِ کران، أمِس یی باب الریان کِنۍ ندا، وَلہٕ سا گژھ کوٚت؟ جنتس دٲخل۔ دوٚپُن، یُس بندٕ میون ییٚمہِ دُنیاہس اندر نکاح کوٚر، مگر تٔمۍ ہیٚچھنو پنٕنۍ خاندارِنۍ نماز پرناوٕنۍ۔ تٔمۍ ہیٚچھنو پنٕنۍ خاندارِنۍ، تٔمۍ ہیٚچھنو پنٕنۍ خاندارِنۍ رٕژ تربیت دِژنس، رُت رُت ہیٚچھنووُن، پننِس مالس حفاظت، زکوٰۃ دِنۍ ہیٚچھنووُن، یعنی فرمان بردار بنووُن ذاتِ پاکِ حضرت۔ حضورو فرموو، أمۍ سٕنٛدِ خٲطرٕ گژھن ٲٹھوَے دروازٕ جنتٕکۍ یَلہٕ۔ وۄنۍ کُس آسہِ أمِس چھُ خۄش قسمت؟ محنت چھس، محنت چھس تھوڑا کرٕنۍ۔ حضورو فرموو، ٲٹھوَے دروازٕ گژھن جنتٕکۍ یَلہٕ۔ ییٚلہِ ٲٹھوَے دروازٕ یَلہٕ گژھن، تاجدارو کوٚر بیان، ٲٹھو دروازو کِنۍ یی ندا، او نبی سُنٛد اُمتی، نبی سٕنٛدۍ عاشق، نبی سٕنٛدۍ پروار، نبی سٕنٛدۍ سُہ اُمتی، ییٚمۍ دُنیاہس اندر امہِ آیہِ زندگی گُزٲر، أمۍ دِژ پننہِ خاندارنہِ رٕژ تربیت۔ وَل سا یِمو ٲٹھو دروازو منٛز ییٚمہِ دروازٕ ژےٚ خۄش گژھی، تَمہِ دروازٕ گژھ جنتس منٛز دٲخل۔ او آدم علیہ السلامس ناو جنتس منٛز قرارٕے۔ ییٚمۍ آدم علیہ الصلوۃ والسلامن، أسۍ چھِنا کران سُلے مٔدٕر نِندٕر ترٛاوان، پتہٕ کیٛاہ کران؟ اللہم اجرنی، بڑِ بڑِ، اللہم اجرنی۔ یہِ کیٛاہ گوٚو؟ خدایا، نارِ جہنم نِش دِ نجات۔ اللہم انا نسألک الجنہ۔ یا چھِ ونان اللہم انی اسألک، ییٚلہِ وۄنۍ ونو اللہم انا، تیٚلہِ گوٚو ونُن نسألک الجنہ۔ خدایا، اَسہِ کر جنت عطا۔ اَمی موٗجوٗب چھُنہٕ ترٛاوان تُہۍ مٔدٕر نِندٕر۔ یِم ٲسۍ سیدِ پاکس یی، کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس ییٖژ وُسعت۔ جنتٕکۍ تم ہے دوزخٕنۍ بَیے، دٔے چھِ کران عبادت۔ یہِ چھِ چٲنۍ تہٕ میٲنۍ حالت۔ أسۍ چھِ مٔدٕر نِندرِ موٗجوٗب ترٛاوان، دپان اسہِ گژھِ پروردگار جہنم نِش نجات دیُن اور جنت گژھٮ۪م عطا کرُن۔ مگر آدم علیہ السلام ییٚلہِ تتھ جنتس منٛز اژان، رۄب چھُ دپان، او آدم، کیٛاہ چھے زندگی جنتس منٛز باسان؟ امہِ خٲطرٕ ژٕ تہٕ بہٕ راتھ دۄہ اَکُے کران، محنت کران، اَپُز نہٕ کران، رِشوت نہٕ کھٮ۪وان، سوٗد نہٕ کھٮ۪وان، حرام کامہِ نہٕ کران، غلط نہٕ کران، وجہ نبی صلی اللہ علیہ وسلم، تنکحوہن الا باذن اہلہن۔ اور نکاح نہ ٲسۍزیو یِتھ کٲٹھۍ کران، مگر أمِس مٲلِس تہٕ ماجہِ ٲسۍزیو پرٛژھان۔ پرٛژھِتھ ٲسۍزیو نکاح۔ حضور فرمو، یۄس خاندارِنۍ پننِس خاندارس اکھ پلو چھلہِ، کیٛاہ؟ بس أتھۍ پٮ۪ٹھ کرو اختتام۔ اکھ محبوبو کوٚر بیان، فرمووُکھ، پروردگار چھُ أمِس 3000 نیکی کران عطا۔ کۭتِس پٮ۪ٹھ؟ أکِس پلو چھلنس پٮ۪ٹھ۔ أمِس عمر بھر روزِ وفادٲری تہٕ غلٲمی کران، تٔمۍ سُنٛد عالم کیٛاہ چھُ؟ تاجدارن عرض کرنہٕ، حضرت، یہِ کِم کمال 3000 نیکی؟ فرمووُکھ، أمِس چھُ 1000 نیکی نامے اعمالس منٛز جمع کران ذاتِ پاکِ حضرت۔ دوٚپُن، 1000 گۄناہ چھُس نامے اعمالس منٛز مٹاوان ذاتِ پاکِ حضرت، 1000 درجہ چھُس بلند کران ذاتِ پاکِ حضرت، 30000 انعامات چھِ أمِس عطا کران ذاتِ پاکِ حضرت۔ انشاءاللہ زیادٕ چھنہٕ مےٚ ییٚتٮ۪ن وعظ و تبلیغ کرنٕچ ضروٗرت کینٛہہ۔ جاوید صٲب، یِم تہِ چھِ مےٚ ووٚن گۄڈَے تۄہہِ، یہِ چھُ دیٖنی خاندان، دیٖنی خاندان تھٲیِتھ اور دیٖنس سۭتۍ تال میل تھٲیِتھ، دیٖنس سۭتۍ وابستگی تھٲیِتھ، یِمن چھنہٕ مےٚ زیادٕ وننٕچ ضروٗرت کینٛہہ، یِم چھِ وٲقف یِمو چیٖزو نِش۔ انشاءاللہ المستعان حسنِ ظن تھٲیِتھ رۄب کرِ یِمن دۄنوٕنی انشاءاللہ کامیاب تہٕ کامران۔ یِہنٛدِ زندگی اندر ہاوِ پروردگار العالمین بہار انشاءاللہ، اور یِہنٛدٮ۪ن عرضین کرِ دستخط ذاتِ پاکِ حضرت اللہ۔ مختصر نعتٕکۍ زٕ بند پرو انشاءاللہ، امہِ پتہٕ کرو أسۍ ایجاب و قبول۔ چھم سنیمت ماہِ دل صحیح، واے نبیو تمو۔ چھم سنیمت ماہِ دل صحیح، واے نبیو تمو۔ تمو، ہا بہٕ وٕچھِ ہا روضہٕ چونُے۔ وۄنۍ مدیٖنس نی تمو، ہا بہٕ وٕچھِ ہا روضہٕ چونُے۔ وۄنۍ مدیٖنس نی تمو چھُس بہٕ پرٛاران میانہِ نبیو، خوٗن ہارا دوترا چھُس بہٕ پرٛاران میانہِ نبیو، خوٗن ہارا دوترا پاس حسنین ٹاٹھۍ نبیو، از مےٚ خٲبی تمو پاس حسنین ٹاٹھۍ نبیو، از مےٚ خٲبی تمو چھُس بہٕ لایان لولہٕ آلو، از مےٚ لالو بوزتم چھُس بہٕ لایان لولہٕ آلو، از مےٚ لالو بوزتم کر تِمن زوٗر یہِ لولہٕ سونُے۔ وۄنۍ مدیٖنہٕ نی تمو کر تِمن زوٗر یہِ لولہٕ سونُے۔ وۄنۍ مدیٖنس نی تمو چھم سنیمٕژ مایہِ دِلسٕے۔ وایہِ نبیو نی تمو۔ وصلى الله على سيدنا محمد وعلى آله وصحبه۔ انشاءاللہ نکاحٕچ ٲخری گٔڑ چھِ، یتھ منٛز اسہِ زٕ چیٖز چھِ ضروٗری۔ اکھ گوٚو ایجاب و قبول تہٕ بیٚیہِ گوٚو مہر۔ ایجاب و قبول، ییٚمہِ سۭتۍ نکاح چھُ درست سپدان، ییٚمہِ سۭتۍ اکھ خاندار چھُ خاندارِنۍ وننس لایق، خاندارِنۍ خاندار وننس لایق بنان، اور پانہٕ ؤنۍ یِمن قریب گژھُن، قربت کرٕنۍ، پانہٕ ؤنۍ صحبت کرٕنۍ، یہِ چھُ مہر سۭتۍ حلال سپدان۔ ییٚتہِ انشاءاللہ ایجاب و قبول تہِ خاص کر، اور بیٚیہِ مہر تہِ یُس حسبِ استطاعت آو تھاونہٕ۔ انشاءاللہ أسۍ کرو امہِ برونٛہہ خطبہ نکاح تلاوت۔ أسۍ بیٚہمو تِتھے کٲٹھۍ خطبہ نکاحس، یِتھ کٲٹھۍ أسۍ جمعہ کِس خطبس منٛز چھِ بیٚہوان۔ ہاں، اگر کٲنٛسہِ تکلیف چھُ، اگر کٲنٛسہِ دِقت چھِ خطبہ، یِتھ کٲٹھۍ أسۍ خطبس منٛز، جمعہ کِس خطبس منٛز بیٚہوان چھِ، اگر تِتھ کٲٹھۍ بیٚہنس کٲنٛسہِ تکلیف چھُ، یِتھ کٲٹھۍ تٔمِس اصل پٲٹھۍ سہوٗلیت یی، سُہ بیٚہہِ تِتھے کٲٹھۍ، پرواے نہٕ کینٛہہ۔ أسۍ بوزو بغور سان۔ دوٚیِم خطبہٕ پرٕ بہٕ، یُس نہٕ دوٚیِم خطبہٕ آسان چھُ کینٛہہ، اتھ چھُ اکھ خطبہٕ آسان۔ دوٚیِم خطبہٕ پرٕ بہٕ یِم سٲری ناو، تُہۍ تھٲیِو ناون سٲری خیال، بہٕ ناو پرٕ درست کِنہٕ نہٕ۔ یِم اَسہِ خاص کر اَسہِ شٲہِد یا وکیٖل چھِ اور مہر یہِ روٗد، بہٕ کرٕ سُہ اصل پٲٹھۍ اعلان۔ تُہۍ وٕچھِو یِمن ہٕنٛز ولدیت، یِمن ہٕنٛز سکوٗنت، یہِ چھا ٹھیٖک؟ یہِ پرٕ بہٕ دوٚیِم خطبہٕ پتہٕ کٲشِر پٲٹھی، لیکن گۄڈٕنیُک خطبہٕ آسہِ عربی پٲٹھۍ انشاءاللہ۔ سٲری بوزو، بیٚہمو با ادب سان، با ادب با نصیب، بے ادب بے نصیب۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منها رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنما نحن به وله. أما بعد۔ آز اوس مورخہ 4 ربیع الاول 1446 ہجری مطابق اوس 8 ستمبر 2024 بروز اتوار بوقت برابر 10 بجے لگ بھگ 40 منٹ سپدی نکاح ایجاب و قبول۔ یُس محترم محمد مقبول میر ولد مرحوم غلام رسول میر ساکنہ پکھرپورہ سٕنٛدِس دولت خانس پٮ۪ٹھ محفل نکاح شرعی مطابق زیر وکالتن منعقد گٔے، یتھ منٛز أسۍ ناکہ دولہا مہراز سُنٛد ناو، یعنی میٲنِس بٲے سُنٛد ناو محترم جاوید احمد شیخ ولد مشتاق احمد شیخ ساکنہ پکھرپورہ، أمۍ سُنٛد شٲہد چھُ محترم مشتاق احمد شیخ ولد محمد یوسف شیخ ساکنہ پکھرپورہ، أمۍ سُنٛد دوٚیُم شٲہد چھُ محترم ریاض احمد پرے ولد اسد اللہ پرے ساکنہ پکھرپورہ۔ منکوحہ دلہن، یعنی أمِس بیٚنہِ ہُنٛد ناو چھُ محترمہ بلقیس مقبول بنت محمد مقبول میر ساکنہ پکھرپورہ۔ أمۍ سُنٛد وکیل چھُ محترم محمد مقبول میر ولد مرحوم غلام رسول میر ساکنہ پکھرپورہ۔ أمۍ سُنٛد گۄڈٕنیُک شٲہد چھُ محترم محمد یوسف ڈار ولد غلام احمد ڈار ساکنہ پکھرپورہ۔ أمۍ سُنٛد دوٚیُم شٲہد چھُ محترم عبدالمجید ماگرے ولد مرحوم غلام احمد ماگرے ساکنہ پکھرپورہ۔ یُس تفصیلات و مہر و تھان نقد و جنس سپدیو، یہِ سپدیو 50,000 بصورت مہر اور 6.5 لچھ سپدیو یہِ بصورت زیورات۔ یہِ سورُے آو مہرس اندر تھاونہٕ، کُل مہر سپدیو 7 لچھ رۄپیہِ۔ بہٕ چھُس پننہِ طرفہٕ عرض کران، یِم اَسہِ ییٚتٮ۪ن لڑکی ہٕنٛدِ طرفہٕ وکیل چھِ محترم محمد مقبول میر صٲب، اور بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن بذات خود بنفس نفیس اَسہِ محترم جاوید صٲب۔ بہٕ کرٕ وکیل صٲبس گۄڈٕ عرض، تۄہہِ چھا یِمن ہُنٛد نفس بخشن جاوید صٲب نفسس پٮ۪ٹھ؟ یِم دپان اہن حظ، أسۍ بخش، اَمہِ آیہِ أمۍ سٕنٛدۍ شٲہد گژھن بوزٕنۍ۔ جاوید صٲب دپتو، تۄہہِ کوٚروٕ حظ أمِس میر صٲب، محمد مقبول میر صٲبنہِ موکلہ سُنٛد نفس پننہِ نفسس پٮ۪ٹھ قبول؟ یہِ تہِ دپہِ تیوٗتاہ، اہن حظ کوٚرُم قبول۔ أمۍ سٕنٛدۍ شٲہد تہِ گژھن بوزٕنۍ، حٲضرِ مجلس گژھِ بوزُن۔ یِہوٚے چھُ نکاح، یِہوٚے چھُ سورُے، أتھۍ پٮ۪ٹھ چھُ سورُے نکاح منحصر۔ اللہ تعالیٰ تھٲیِن اَسہِ سلامت، وننہٕ بوزنہٕ کھۄتہٕ دِیِن زیادٕ عمل کرنُک توفیق۔ انشاءاللہ بہٕ کرٕ ایجاب و قبول۔ گۄڈٕنیتھ کرٕ بہٕ، یُس اَسہِ لڑکی ہٕنٛدِ طرفہٕ چھُ وکیل آمُت بناونہٕ، بہٕ چھُس محترم محمد مقبول میر صاحب ولد مرحوم غلام رسول میر صاحب ساکنہ پکھرپورہ۔ کیٛاہ تُہۍ چھِوا پننہِ موکلہ محترمہ بلقیس مقبول بنت محمد مقبول میر ساکنہ پکھرپور سُنٛد نفس 7 لچھن مہر کِس عوضس محترم جاوید احمد شیخ ولد مشتاق احمد شیخ ساکنہ پکھرپور سٕنٛدِ نفسس پٮ۪ٹھ بخشان؟ بخشِو حظ، بخشِو حظ۔ بہٕ چھُس وۄنۍ پننہِ طرفہٕ بنفس نفیس محترم جاوید صٲبس گۄڈٕ عرض کران، محترم جاوید احمد شیخ ولد مشتاق احمد شیخ ساکنہ پکھرپورہ، کیٛاہ تُہۍ چھِوا محترم محمد مقبول میر صاحب ولد مرحوم غلام رسول میر صاحب ساکنہ پکھرپورہ سٕنٛدِ موکلہ محترمہ بلقیس مقبول بنت محمد مقبول میر ساکنہ پکھرپورہ سُنٛد نفس 7 لچھن مہر کِس عوضس مع نان و نفقہ پننِس نفسس پٮ۪ٹھ قبول کران؟ کوٚروٕ حظ قبول؟ کوٚروٕ حظ قبول؟ تۄہہِ شٲہدو قبول، دعا تُہُنٛد تہِ قبول۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ ٲخرس پٮ۪ٹھ کرو دعا، کیازِ نکاحس اندر یُس تہِ دعا چھُ یِوان کرنہٕ، سُہ چھُ رب کران پننہِ دربار قبول۔ بیٚیہِ اکہِ لٹہِ پننہِ طرفہٕ بہٕ مشتاق صٲبس، خاص کر بیٚیہِ مقبول صٲبس، یِم چھِ گوٚبرٕ مٲلۍ تہٕ کورِ مٲلۍ، خاص کر بہٕ جاوید صٲبس مبارک باد پیش کران۔ اللہ تبارک و تعالیٰ بنٲیِن ییٚمہِ یورٕ یہِ زندگی، ییٚمِس اَمہِ نٔیہِ زندگی ہُنٛد آغاز گوٚو سفرُک، رب بنٲیِن یہِ سفر سہل تہٕ آسان۔ پروردگار العالمین دِیِنس اتھ سفرس منٛز آسٲنی۔ پروردگار ہٲیِن یتھ جماعتس تہِ بہار، یتھ گرس تہِ ہٲیِن بہار، أمِس بیٚنہِ تہِ ہٲیِن بہار۔ پروردگار یِم دٲدۍ لٔگۍ تِمن دادٮ۪ن شفا، یِم مرض لٔگۍ تِہنٛدٮ۪ن مرضن شفا، یِم قرض لٔگۍ تِہنٛدٮ۪ن قرضن ادا۔ رب العالمین یتھ مجلس منٛز یُس بیمار تس شفا، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، نیٚبرِمٮ۪ن دادٮ۪ن نیٚبری شفا۔ پروردگار العالمین خدایا آسمانی زمینی بلایو نِش نجات، وارداتو نِش نجات، ایکسیڈنٹو نِش نجات، ہنگ تہٕ منگ مرنہٕ نِش نجات، غٲیلاتو نِش نجات، وارداتو نِش نجات۔ پروردگارا ہاو اسلامُک بہار، ہاو دینُک بہار، ہاو عزتُک بہار، ہاو ایمانُک بہار، ہاو قرآنُک بہار۔ پروردگار العالمین خدایا سانٮ۪ن گۄناہن مغفرت، لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، لۄکٕٹۍ بٔڑۍ خطا کر معاف، سانٮ۪ن لغزشن معٲفی، سانٮ۪ن غلطین معٲفی۔ کریمہ یِم از تام گۄناہ ٲسۍ گٔمٕتۍ، کریمہ تِمن کر معاف۔ پروردگار یِم أچھو، کنو، کھورو، وجود سانہِ گۄناہ ٲسۍ گٔمٕتۍ، دۄہلہِ روٚت تہِ گۄناہ گٔمٕتۍ، رۄبا تِمن کر مغفرت، رۄبا تِمن کر معٲفی عطا۔ پروردگار سون وجود چھل پننہِ رحمت سۭتۍ، سون وجود پننہِ نوٗرٕ سۭتۍ۔ پروردگار یہِ جماعت آباد، یہِ گرٕ کرُن آباد۔ پروردگار العالمین یِم زٕ گرٕ جُڑے رۄبا یِمن کر پانہٕ ؤنۍ اتحاد عطا، اتفاق کرُکھ عطا۔ پروردگار العالمین خدا ییٚمِس میٲنِس عزیزس، أمِس میانہِ بیٚنہِ یُس یہِ نکاح سپدیو، رۄبا یِمن کر پانہٕ ؤنۍ برکت عطا، یِمن تہِ کر ماے تہٕ محبت عطا۔ تِتھے کٲٹھۍ کرُکھ ماے محبت عطا، یِتھ کٲٹھۍ سٲنِس تاجدار صلی اللہ علیہ وسلم بیٚیہِ حضرت سیدتنا عائشہ صدیقس محبت اوس، رۄبا تِتھے کٲٹھۍ کرُکھ ماے تہٕ محبت عطا، یِتھ کٲٹھۍ سٲنِس نبی آخر الزمان صلی اللہ علیہ وسلم بیٚیہِ پروردگار خدیجۃ الکبریٰ ہس محبت اوس، رۄبا تِتھے کٲٹھۍ کرُکھ ماے تہٕ محبت عطا، یِتھ کٲٹھۍ علی المرتضیٰ فاطمۃ الزہرا ہس محبت اوس، رۄبا تِتھے کٲٹھۍ کرُکھ ماے تہٕ محبت عطا، یِتھ کٲٹھۍ حضرت آدم حضرت حوا علیہ السلام محبت اوس، رۄبا تِتھے کٲٹھۍ کرُکھ ماے تہٕ محبت عطا، یِتھ کٲٹھۍ پروردگار تمام صحابہ صحابیاتن محبت اوس، تابعینن تابعاتن محبت اوس، تبع تابعینن تبع تابعاتن محبت اوس، سلف صالحین سلف صالحاتن محبت اوس۔ پروردگار یہِ زندگی کر کامیاب، رۄبا یہِ سفر کرُکھ کامران، رۄبا یہِ سفر بنووُکھ سہل تہٕ آسان، رۄبا یِم تِمن ہٕنٛدۍ حاجت تِم روا، یِم تِمن کٲسٕے تِم روا، یِم تِمن طٲلب تِم روا۔ پروردگار العالمین یِم بے اولاد تِمن سوز صالح اولاد، تِمن سوز نیک اولاد۔ رۄبا جاوید صٲبس تہِ کٔرۍ زِ اولاد صالح عطا، نیک اولاد کٔرۍ زِ عطا۔ رۄبا یِم أمۍ سٕنٛدۍ طمع تِمن دِ جمع، یِم أمِس بیٚنہِ تہِ طمع تِمن دِ جمع۔ رۄبا یِم بیٚنہِ مٲنٛزِ دٲرِتھ تِمن سوز رُت خریدار، سوزُکھ پروردگارا رُت خریدار، کورِ مالٮ۪ن سوزِ سامان، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن یٲری، تنگ دستن یٲری، خصوصاً بے روزگارن روزگار، یِم جوان پڑھا لکھا تِمن روزگار، یِمن دُکاندارن یٲری۔ پروردگارا یِمن کر پنٕنۍ برکت عطا۔ پروردگارا مزور طبقن پنٕنۍ برکت عطا، ملٲزم طبقن پنٕنۍ برکت عطا، یِم کاروبار کرن تِمن کر پنٕنۍ برکت۔ پروردگارا سانٮ۪ن باغاتن برکت، سانہِ عمرِ کر برکت، سٲنِس زراعتس برکت، سٲنِس فصلس برکت، سٲنِس عزتس برکت۔ رۄبا سانٮ۪ن ارواحن مغفرت کرُکھ، تولقی عالم جان، اسہِ کر دۄشوے عالم جان۔ رۄبا ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، پتہٕ لاکن وٲلۍ خلت ایمان۔ پروردگار تِمن تولُک عالم جان، اسہِ کر دۄشوے عالم جان۔ یِہوٚے کلمہ معظم تھٲیزِ نِوان نِوان دِلو زبان جٲری تہٕ سٲری۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر، وللہ الحمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ زٕ منٹ بِہِو تُہۍ، یہِ بٲگرایہِ کھٔزٕر، تُہۍ بِہِو أتی پننہِ پننہِ جایہِ، کھٔزٕر رٔٹِو تہٕ اَدٕ نیٖرِو۔